السلام علیکم۔ کلاس چھُ آز فٔسٹ تہٕ سیکنڈ۔ سبجیکٹ چھُ میتھ۔ آز بچو راتھ ہوومُت تۄہہِ سبٹریکشن۔ سبٹریکشن کِتھ پٲٹھۍ چھِ کران؟ سبٹریکشن کِتھ پٲٹھۍ چھِ أسۍ کران؟ ماینس کران، والُن، گٹاوو اَتھ۔ وٕچھ سا، گۄڈٕنیُک چھُ اَسہِ 9 چھُ والُن اَسہِ 5۔ بہٕ دِمہٕ، مےٚ ہووُ تۄہہِ راتھ، أسۍ دِمو پٮ۪ٹھ کَنہِ کیٛاہ چھُ 9۔ 9 لاین، 1، 2، 3، 4، 5۔ اَتھ کیٛاہ کَرو أسۍ؟ 5 کٹ۔ 1، 2، 3، 4، 5، 6، 7، 8، 9۔ اَتھ کٔژ چھِ اَسہِ کٹ کَرنہِ؟ 5 لاینٕز کَروس کٹ۔ 1، 2، 3، 4، 5۔ یِم ژَٹو، اَتہِ کِس روٗد 1، 2، 3، 4۔ تَمہِ پَتہٕ گوٚو اَسہِ 9س والو أسۍ 5، اَتہِ روٗد 4۔ یِتھَے پٲٹھۍ چھُ یِوان 7۔ 1، 2، 3، 4، 5، 6، 7۔ اَتھ کٔژ چھِ کٹ کَرٕنۍ؟ 2۔ زٕ لاینہٕ ژَٹو أسۍ اَتھ۔ اَتہِ وٕچھو اَتہِ کٔژ روٗد؟ 1، 2، 3، 4، 5۔ تِم گوٚو 7س والو 2، اَتہِ روٗد 5۔ یِتھَے پٲٹھۍ 6۔ 1، 2، 3، 4، 5، 6۔ اَتھ چھُ 1 کٹ کَرُن۔ اَکھ لاین کَرو أسۍ کٹ۔ اَتہِ وٕچھو اَتہِ کٔژ؟ 1، 2، 3، 4، 5۔ یِتھَے پٲٹھۍ چھُ بیٛاکھ 3۔ 1، 2، 3۔ 3س والو 2، کَروس کٹ۔ اَتہِ روٗد 1۔ یِتھَے پٲٹھۍ 7۔ 1، 2، 3، 4، 5، 6، 7۔ 3 کَروس کٹ۔ اَتہِ روٗد 4۔ 4س 1، 2، 3، 4۔ 4س کیٛاہ چھُ کٹ کَرُن؟ 1۔ اَتہِ روٗد 3۔